مگر علامہ اقبالن کرتاوُن بہٕ۔ ارمغانِ حجاز ییٚلہِ تُہۍ یورٕ گٔژھِتھ پٔرِو، دوٚپُن، ز من بر صوفی و ملا سلامی، ز من بر صوفی و ملا سلامی۔ میانہِ طرفہٕ نیٖزیو أمِس صوٗفِس تہٕ مولوی صٲبس سلام، کہ پیغامِ خدا گفتند مارا، کہ پیغامِ خدا گفتند مارا۔ کیازِ یہِ صوٗفۍ تہٕ مولوی چھُ واتناوان اسہِ تام پیغامِ حضرت اللہ۔ مگر ولی تأویلشان در حیرت انداخت، ولی تأویلشان در حیرت انداخت۔ مگر ییٚلہِ بہٕ سنیوس أمِس مولویس تہٕ صوٗفِس، ییٚلہِ أمۍ قرآنِ مجیدس تأویل کوٚر، احادیث مبارکہن تأویل کوٚر، خدا و جبرائیل و مصطفیٰ را، رب تہِ گوٚو حیران، جبریل تہِ گوٚو حیران، حیران گوٚو محمد رسول اللہ صلی اللہ۔ یہِ اتھ آیتس تفسیر کرن، یہِ چھُنہٕ نہ ربن کوٚرمُت نٲزِل، نہ جبریل آمُت ہٮ۪تھ، نہ بیان کوٚرمُت پننِس اُمتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ پنُن دُکان چمکاونہٕ خٲطرٕ قرآنِ مجیدس تہِ کران ادل تہٕ بدل۔ مگر بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم، مسند احمد، تاریخ دمشق کے حوالے، یحمل هذا العلم من كل خلف عدولهم۔ اکھ جماعتھا روزِ یہِ علم حٲصِل کران، یِم ٹرسٹ وردی آسن، یِم بھروسہٕ وٲلۍ آسن، یِم علم کرن تِموٕے اصوٗلو تہٕ اساس حٲصِل۔ یہِ ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ینفون عنہ تعریف الغالین۔ یِم اتھ قرآن و سنتس آسن تحریف کران، بدلاونٕچ کوٗشش کران، اکھ جماعت روزِ کائناتس اندر، تِم آسن لوٗکن باخبر کران، لوٗکو، یِم چھِو تحریف کرن وٲلۍ، لوٗکو، یِم چھِو ادل بدل کرن وٲلۍ۔ وانتحال المبطلین۔ یہِ بٲطل اتھ منٛز گُسناونٕچ کوٗشش کرِ، تٔمِس بٲطلہٕ سٕنٛدِ امہِ چیٖزٕ نِش کرِ اتھ علمس پاک و صاف اکھ جماعت، تِم کرن صاف و شفاف یہِ دعوت پیش اُمتس برونٛہہ کنہِ، مُسلمانن برونٛہہ کنہِ۔ وتأویل الجاہلین۔ جٲہِل آسن اتھ پننہِ عقلہِ تاویل کران، مگر اکھ جماعت روزِ رویہِ زمینس پٮ۪ٹھ، یِم برابر جٲہِلن ہٕنٛز تاویل امہِ کتاب و سنت نِش دوٗر کرن وٲلۍ بنن۔ تِم کرن نہٕ کُنہِ تہِ صوٗرتس اندر غٲرس اتھ منٛز گُسنُک اجازت پیش کینٛہہ۔ اکھ جماعت روزِ، یِم پیور شکل کرن کتاب و سنتٕچ پیش۔ تِمن گژھن دُشمن، تِمن بنن وقتٕکۍ مولوی تہِ دُشمن، وقتٕکۍ اکثریت بنہِ تِمن دُشمن، مگر تِم آسن نہٕ تمیُک پرواہ بران۔ تِم کرن کتاب و سنت تمے انداز پیش، ییٚمہِ انداز یہِ پیش کٔر کتاب و سنت کہِ حوالہٕ نبی رحمت صلی اللہ علیہ وسلم۔ اور ییٚمۍ جماعتن چھُ یہِ مٹہِ ہیوٚتمُت۔ ییٚمۍ جماعتن چھِ یہِ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ یہِ ذمہٕ دٲری ہیٚژمٕژ۔ أسۍ واتناو کتاب و سنتُک یہِ پیغام برابر تٔتھۍ منہجس منٛز لُکن تام، یُس منہج ترٲیِتھ گوٚو جناب نبی برحق صلی اللہ علیہ وسلم۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وما أرسلنا من رسول إلا ليطاع بإذن الله ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. وقال الله تعالى في مقام آخر: وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا واتقوا الله إن الله شديد العقاب. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا، وعلما نافعا، وعملا متقبلا، ورزقا واسعا، وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض الحاضرين. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات نبی آخر الزمان صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ ہر اکھ مسلمان چھُ متمنی، مےٚ گژھِ دنیاوی تہٕ اخروی سرخرویی میلٕنۍ۔ مسلمان چھُ ییٚمہِ کتھِ نِش باخبر، اللہ تعالیٰ ہن چھُ چانہِ تہٕ میانہِ کامیٲبی ہُنٛد لازمی تہٕ بنیٲدی شرط کوٚرمُت بیان۔ سُہ چھُ اطاعت، اتباع محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ اللہ بزرگ و برتر فرماوان سورہ نساء آیت نمبر 64، وما ارسلنا من رسول، بیٚیہِ نہٕ ارسلنا سوٗز أسۍ من رسول کانٛہہ تہِ رسول علیہ الصلوۃ والسلام۔ قومس کیٛاہ اوس أمِس رسول علیہ الصلوۃ والسلامس متعلق مٹہِ تھاونہٕ آمُت رب العالمین سٕنٛدِ طرف؟ الا لیطاع باذن اللہ۔ تیٚلہِ ہیٚکہِ کٲنٛسہِ تہِ پیغمبر علیہ الصلوۃ والسلام سٕنٛز اُمت کامیاب و کامران سپدِتھ، تیٚلہِ ہیٚکن تِم وفادٲری تہٕ وفاشٲری ہُنٛد دعویٰ کٔرِتھ، ییٚلہِ تِم أمِس وقتہٕ کِس پیغمبر علیہ الصلوۃ والسلام سٕنٛز اطاعت کرن وٲلۍ بنن، پتہٕ پتہٕ پکن وٲلۍ بنن۔ یہِ اطاعت چھُ درٛامُت طاعون منٛز۔ طاعون چھِ ونان خوشی خوشی ییٚلہِ یِم مانن وٲلۍ بنن، یِم پتہٕ پتہٕ پکن وٲلۍ بنن وقتہٕ کِس پیغمبر علیہ الصلوۃ والسلامس۔ کیازِ ربن کوٚر بیان، فلا وربك لا يؤمنون۔ سورہ نساء آیت نمبر 59، فلا وربك لا يؤمنون۔ پس چھُ مےٚ چٲنِس رۄبہٕ سُنٛد قسم، یِم چھی نہٕ دعویٰ ایمانس منٛز توٚتام پٔزۍ۔ دعویٰ آسہِ عربہٕ کِس، عجمہٕ کِس، گامہٕ کِس، قصبہٕ کِس تاجرٕ سُنٛد، زمیٖندارٕ سُنٛد، طالبِ علمہٕ سُنٛد، مُلٲزمہٕ سُنٛد۔ فلا وربك لا يؤمنون۔ بہٕ چھُسے قسم ہاوان، چٲنِس رۄبہٕ سُنٛد چھُم قسم، لا يؤمنون۔ یِم چھی نہٕ توٚتام دعویٰ ایمانس منٛز پٔزۍ، حتى يحكموك فيما شجر بينهم۔ یوٚتام نہٕ یِم حکم کرن تسلیم، یوٚتام نہٕ یِم جج کرن تسلیم، یوٚتام نہٕ یِم فٲصلہٕ کرن تسلیم تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم، فيما شجر بينهم۔ شجر چھِ ونان کُلِس، تتھ کُلِس ییٚمہِ چہِ لنجہِ آسن أکِس اکھ منٛز گُسیمژٕ، یتھ أسۍ ونو تتھ آسہِ الجھن گٔمٕژ پٲدٕ، یہِ آسہِ أکِس اکھ متعلق مختلف تصویر کشی پیش کران۔ اکھ لٔنڈ آسہِ اکہِ لنجہِ پیٚٹھۍ، بیاکھ لٔنڈ آسہِ بیاکھ لٔنڈ گٔمٕژ کور کران۔ یِم آسن مختلف صورت تہٕ تصویر پیش کران۔ معنی کیٛاہ گوٚو؟ یِمن کم تہِ زندگی ہٕنٛدۍ مسٲیل آسن، سیٲسی، معاشرتی، انفرادی، اجتماعی، اعتقادی، عبادتی، یِم تہِ ییٚمِس مسئلہ آسن چٲنِس اُمتس درپیش، یوٚتام نہٕ یِم تمام مسٲیلن منٛز تۄہے مانن حکم تہٕ فٲصلہٕ، توٚتام چھِنہٕ یِم ایمان کِس دعواہس منٛز پٔزۍ۔ حتى يحكموك فيما شجر بينهم۔ وۄنۍ مونہِ ہیو تُہۍ پنٕنۍ حکم تہٕ پنٕنۍ جج، مگر ثم لا يجدوا في أنفسهم حرجا، ثم لا يجدوا في أنفسهم حرجا مما قضيت۔ وۄنۍ یُس تُہۍ یورٕ دِیِو یِمن مسٲیلن ہُنٛد حل، اگر یِمو سُہ فٲصلہٕ کوٚر تسلیم، مگر ہنا گوٚو گِران گوٚب پہم، دل گوکھ نہٕ أنٛدٕرۍ مطمئن کینٛہہ، لُکن ہٕنٛدِ موٗجوٗب کوٚرُکھ یہِ فٲصلہٕ تسلیم، مگر أنٛدٕرۍ ٲسٕکھ تھوڑا پننہِ جایہِ گرٛاے ہِش، ترٛاے ہِش، أنٛدٕرۍ گوکھ نہٕ دل مطمئن کینٛہہ۔ ثم لا يجدوا في أنفسهم حرجا مما قضيت۔ یہِ تُہۍ یِمن یورٕ دِیِو، اگر نہٕ دلہٕ سان، خوشی سان سُہ حکم کوٚرُکھ تسلیم، اگر لُکن ہٕنٛدِ ہاونہٕ خٲطرٕ کانٛہہ چیٖز بووُکھ تہٕ ہووُکھ، اگر أنٛدٕرۍ کِنۍ ٲسٕکھ کُنہِ قٕسمٕچ کانٛہہ تہِ کمزوری، یِم چھِی نہٕ ایمان کِس دعواہس منٛز پٔزۍ۔ مسلہٕ کتہِ پٮ۪ٹھ گوٚو کھڑا؟ یورٕ گٔژھِتھ چھِ کھولٕنۍ بخاری کتاب التفسیر۔ نیٚچو کران مٲلِس متعلق بیان۔ نیٚچوِس چھُ ناو عروہ، مٲلِس چھُ ناو زبیر رضی اللہ تعالیٰ۔ مول اوس پۄپھتُر برادر محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ أمۍ سٕے گوٚو زمیٖندارس سۭتۍ مسلہٕ۔ أمۍ سٕنٛز زمیٖن ٲس ہیٚرٕ کنۍ، بیٚیِس زمیٖندار سٕنٛز زمیٖن ٲس بۄنہٕ کنۍ۔ آبہٕ پتجہِ پٮ۪ٹھ گوٚو مسلہٕ۔ آب چھُ زمیٖنس ترٛاوُن۔ بٔنِم زمیٖندار چھُ دپان، گۄڈٕ چھُ مے حق۔ مگر عقل تہِ چھِ ونان، زمیٖندٲری ہُنٛد اصوٗل تہِ چھُ ونان، گۄڈٕ چھُ پیٚٹھمِس زمیٖندارس حق۔ یِمن آو مسلہٕ پیش، یِم آیہِ آبہٕ پاتجہِ ہُنٛد مسلہٕ ہٮ۪تھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلمو ییٚلہِ مسلہٕ بوٗز، امہِ پتہٕ دیُت یِمو فٲصلہٕ۔ فرمووُکھ، اسق یا زبیر، زبیر رضی اللہ تعالیٰ عنہ، چون باغ چھُ پٮ۪ٹھ کنۍ، گۄڈٕ کٔرۍ زِ ژٕ سیراب پنُن باغ، ثم ارسل الماء الی جارک، امہِ پتہٕ تھٲیزِ نہٕ پاتٕج بنٛد، پاتٕج ترٲیزِ یلہٕ، پتہٕ وسہِ یہِ آب بٔنمِس زمیٖندارس۔ ثم ارسل الماء الی جارک، امہِ پتہٕ ترٲیزِ آب یلہٕ، امہِ پتہٕ گژھِ سیراب چٲنِس ہمسایہِ سٕنٛز زمیٖن تہِ۔ فغضب الانصاری، شرارت کھٔژ أمِس زمیٖندارس یہِ فٲصلہٕ بوزنہٕ پتہٕ۔ فقال، ان کان ابن عمتک، دِیِو نا فٲصلہٕ، یہِ چھُو نا پۄپھتُر بوے۔ اوے ووٚنوٕ نا أمِس، گۄڈٕ کر ژٕے پنُن باغ سیراب۔ ان کان ابن عمتک، یہِ فٲصلہٕ دِتوٕ تۄہہِ امہِ موٗجوٗب، یُس یہِ پیٚٹھِم زمیٖندار، یہِ چھُو پۄپھتُر بوے۔ أمِس کھٔژ پننہِ جایہِ سخ شرارت۔ کٔمِس؟ انصٲری مُسلمانس۔ تتہِ چھُ ناو ہٲیِتھ، ناو چھُ ہٲیِتھ پۄپھتٕرِس بٲے سُنٛد۔ ناو کیٛاہ چھُ پۄپھتٕرِس بٲیِس؟ حضرت زبیر رضی اللہ تعالیٰ۔ یہِ فٲصلہٕ بوٗزِتھ، فغضب الانصاری، أمِس گوٚو یہِ تھوڑا گِرا مُشکِل۔ دوٚپُن، یہِ کیٛازِ دیُت یہِ فٲصلہٕ رسول اللہ صلی اللہ علیہ وسلم؟ راوی کرن بیان، فتلون وجه رسول الله صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗز پیغمبر کریم صلی اللہ علیہ وسلم، رویہِ مبارک حض گوٚو رنگِ مبارک تبدیل، ہنا گٔے غضبٕکۍ آثار، شرارتٕکۍ آثار رویہِ مبارکس پٮ۪ٹھ نمودار۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فٲصلہٕ کتہِ چھُ گژھان؟ مدینس منٛز۔ فٲصلہٕ چھُ دۄن زمیٖندارن۔ أکِس زمیٖندارس گوٚو نہٕ یہِ فٲصلہٕ پسند، وُنہِ چھِ یِم ییٚتے اتھ فٲصلس متعلق سونٛچان۔ فانزل اللہ تعالیٰ، ربن سوٗز جبریل علیہ الصلوۃ، أمِس فٲصلہٕ گوٚب گژھن وٲلِس ونہٕ حض، یا رسول اللہ صلی اللہ علیہ وسلم، ادٕ چھُ تۄہہِ پتہٕ نماز پران، ادٕ چھُ صحابی، ادٕ چھُس ریش، ادٕ چھُس کلس پٮ۪ٹھ عمام۔ فلا وربك لا يؤمنون۔ مےٚ حض چٲنِس رۄب سُنٛد قسم، یہِ چھُے نہٕ ایمان کِس دعوہس اندر پٔزیور۔ حتى يحكموك فيما شجر بينهم، یُس تہِ یِمن کھُڑ آسہِ آمُت، مسلہٕ آسہِ درپیش آمُت، یہِ تُہۍ فٲصلہٕ بوزنٲیِو، سُہ فٲصلہٕ گژھن یِم من عن خوشی سان، دِلہٕ سان کرٕنۍ تسلیٖم۔ اگر یِمو فٲصلہٕ کوٚر تسلیٖم، دِلس گوکھ نہٕ کُنہِ قٕسمٕچ خوشی، دِلس منٛز گوکھ برتباہ، ادٕ چھِ یِم نماز پران، روزٕ تھاوان، حج کران، زکوٰۃ دِوان، یِم چھِ نہٕ توٚتام ایمان کِس دعوہس اندر پٔزیٲرۍ۔ یِم گژھن دِلہٕ تہِ کرٕنۍ، دِماغ تہِ کرٕنۍ، وجوٗد تہِ کرٕنۍ تُہُنٛد فٲصلہٕ تسلیٖم، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ پیغمبر چھُ اوے موٗجوٗب سوزنہٕ آمُت۔ وما ارسلنا من رسول الا ليطاع باذن الله۔ پیغمبر سے بڑھ کر کوئی عادل نہیں ہوتا ہے، کوئی انصاف کرنے والا نہیں ہوتا ہے، کوئی اچھا فیصلہ دینے والا نہیں ہوتا ہے۔ کائناتس اندر اگر کانٛہہ عدلس پٮ۪ٹھ فٲصلہٕ کرن وول، سُہ چھُ وقتُک پیغمبر علیہ الصلوۃ والسلام۔ ییٚلہِ آیت گٔے نٲزِل، امہِ پتہٕ اوٚنُکھ یِم دۄشوے بیٚیہِ بُلٲیِتھ۔ فرموس، اوٚتام کریاو مےٚ انصافُک فٲصلہٕ، وۄنۍ کرٕ بہٕ عدلُک فٲصلہٕ۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ اوٚتام کریاو مےٚ انصافُک فٲصلہٕ، آب واتہِ تہٕ ترٲوزِ بۄن کُن۔ مگر وۄنۍ ییٚلہِ کُلۍ برابر آب چٮ۪ن، گۄڈن تام واتہِ کُلٮ۪ن آب، اتہٕ ترٲوزِ بۄن کُن۔ وۄنۍ ییٚلہِ گۄڈن تام واتہِ یِمن کُلٮ۪ن آب، تۄہہِ گژھِ دِل مطمئن کہِ یِمن گوٚو سرٛیٚح، ادٕ ترٲوزیو وۄنۍ آبہٕ پاتٕچ بۄن کُن۔ اے زبیر رضی اللہ تعالیٰ، أمِس کیٛاہ باسیو پننہِ جایہِ؟ ییٚتہِ چھَنہٕ رشتہٕ دٲری ٹھرِ یِوان، ییٚتہِ چھَنہٕ ہمسایگی ٹھرِ یِوان، ییٚتہِ چھُ عادل پیغمبر، انصاف کرن وول پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کامیٲبی ہُنٛد گۄڈٕنیُک شرط۔ پتہٕ پتہٕ پٔکۍزیو، یُس تہِ فٲصلہٕ تۄہہِ بوزنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ آیت تھٲیزیو یاد، یہِ چھو آیت سورہ نساء، آیت نمبر 64۔ دوٚیِم حصہٕ تھٲیِو یاد، ولو انهم اذ ظلموا انفسهم جاءوك۔ وۄنۍ وَن یِمن، یِم پننٮ۪ن پانن پٮ۪ٹھ گٔے ظُلم کران، یِم کیازِ چھِنہٕ امہِ پتہٕ تُہنٛدِس خدمتس اندر یِوان، یا رسول اللہ صلی اللہ علیہ وسلم؟ اگر یِمن کانٛہہ تہِ گۄناہ گوٚو، اگر یِمن کانٛہہ تہِ قدم گوٚو ہوٚل، مگر یِمن ؤنِو وۄنۍ، اللہ تعالیٰ چھُ ڈائریکشن دِوان۔ ولو انهم اذ ظلموا انفسهم جاءوك۔ یِم کیازِ چھِنہٕ ظُلم گژھنہٕ پتہٕ تُہنٛدِس خدمتس اندر یِوان؟ فاستغفروا الله۔ امہِ پتہٕ کیازِ چھِنہٕ معٲفی منگان در دربارِ حضرت اللہ؟ واستغفر لهم الرسول۔ بیٚیہِ منگہِ یِہنٛدِ خٲطرٕ معٲفی یِہُنٛد رسول صلی اللہ علیہ وسلم۔ لوجدوا الله توابا رحيما۔ ییٚلہِ تُہۍ تہِ یِہنٛدِ خٲطرٕ معٲفی منٛگِو، پانہٕ تہِ منٛگن معٲفی، یِم لبن پننِس پروردگارس سٮ۪ٹھاہ زیادٕ توبہٕ قبوٗل کرن وول، سٮ۪ٹھاہ زیادٕ رحم کرن وول۔ یہِ آیت تھٲیزیو تُہۍ یاد۔ اتھ آیتہٕ کِس دوٚیمِس حصس چھِ سادٕ لو مُسلمانن بعضے گمراہ کرنٕچ کوٗشش کران۔ رۄبن ووٚن کیٛاہ؟ ولو انهم اذ ظلموا انفسهم جاءوك۔ بیٚیہِ کیٛازِ چھِنہٕ یِم یہِ کردار ہاوان، ییٚلہِ یِم پننِس پانس پٮ۪ٹھ چھِ ظُلم کران، زیادتی کران؟ جاءوك، یِم کیٛازِ چھِنہٕ تۄہہِ نِش یِوان؟ فاستغفروا الله، پس منٛگہِ ہن پانہٕ اللہ تعالیٰ ہس معٲفی، واستغفر لهم الرسول، بیٚیہِ منٛگہِ ہے یِہنٛدِ خٲطرٕ معٲفی کُس؟ رسول صلی اللہ علیہ وسلم۔ لوجدوا الله توابا رحيما۔ یِم لبہِ ہن پننِس پروردگارس سٮ۪ٹھاہ زیادٕ توبہٕ قبوٗل کرن وول تہٕ رحم کرن وول۔ یہِ آیت چھِ از تہِ یِوان پیش کرنہٕ، دِیِو سا نظر۔ اگر از تہِ کٲنٛسہِ آسہِ توبہٕ کرُن، أمِس چھُ رسول صلی اللہ علیہ وسلم ہس ناد لایُن۔ أمِس کٔمِس چھُ ناد لایُن؟ رسول صلی اللہ علیہ وسلم ہس۔ کیازِ تتہِ ہسا چھُ ہٲیِتھ، ولو انهم اذ ظلموا انفسهم جاءوك۔ ییٚلہِ تہِ یِم پننٮ۪ن پانن پٮ۪ٹھ ظُلم کرن، یِم کیازِ چھِنہٕ تۄہہِ نِش یِوان؟ یہِ ہسا چھُ رۄبہٕ سُنٛد حُکم۔ لہذا چھِ واریاہ علماء تہٕ واریاہ خطبا یہِ آیت کریمہ پیش کٔرِتھ ژےٚ مےٚ ونان، اوے ہسا چھِ أسۍ از تہِ ناد لایان۔ کٔمِس؟ رسول صلی اللہ علیہ وسلمس۔ مگر گوٚبرۍ میٲنۍ اگر پرن، تِمن گژھِ کنفیوجن دوٗر۔ یورٕ گٔژھِتھ چھُ پرُن تفسیٖرِ سعدی۔ یہِ گوٚو علامہ ابن باز رحمت اللہ علیہ سُنٛد وۄستاد۔ أمی چھُ لیوٚکھمُت تفسیٖرِ سعدی۔ ییٚلہِ تُہۍ یہِ تفسیٖرِ سعدی یورٕ گٔژھِتھ کھولن وٲلۍ بٔنِو، فرماوان، یہِ آیت چھِ ونان، لأن السياق يدل على ذلك لكون الاستغفار من الرسول لا يكون إلا في حياته۔ گوٚبرۍ میٲنۍ تھٲیزیو وارٕ توجہ۔ فرماوان، لأن السياق يدل على ذلك، ییٚمہِ آیت کریمہُک سیاق و سباق چھُ یتھ کتھِ پٮ۪ٹھ دلالت کران۔ فرماوان، لكون الاستغفار، مسلمانس پزِ استغفار حٲصِل کرُن، من الرسول، کٔمِس نِش؟ رسول صلی اللہ علیہ وسلم ہس نِش۔ لا يكون إلا في حياته، مگر یہِ استغفار چھُ شرط ییٚمہِ ساتہٕ پیغمبر کریم صلی اللہ علیہ وسلم حیات مقدسس اندر ٲسۍ۔ وأما بعد موته، تِہنٛدِ دُنیا منٛز نیرنہٕ پتہٕ، فإنه لا يطلب منه شيء، امہِ پتہٕ ہیٚکہِ نہٕ کانٛہہ مُسلمان تِمن نِش طلب کٔرِتھ، ؤلِو حض مےٚ کٔرِو استغفار خٲطرٕ پنٕنۍ وسالت پیش، بل ذلك شرك۔ اگر امہِ پتہٕ تہِ کانٛہہ یِژھ ہِش دلالت کرنٕچ امہِ آیتِ کریمہ منٛز کوٗشش کرِ، بل ذلك شرك، سُہ چھُ گژھان شرکس اندر مبتلا۔ القرآن يفسر بعضه بعضا۔ گوٚبرۍ میٲنۍ تھاوان بیاکھ آیت تہِ یاد، یۄس سورہ نساءچی چھِ، فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔ ییٚلہِ تۄہہِ کُنہِ چیٖزس منٛز آسہِ اختلاف گژھان، تُہۍ ٲسۍزیو رجوع کران رۄبس کُن، بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس کُن۔ امیُک مطلب گوٚوا، اسہِ چھُ از تہِ رسول صلی اللہ علیہ وسلم ہس گژھُن، اختلاف گژھنہٕ پتہٕ قبرِ مبارکس پٮ۪ٹھ گژھُن چھا؟ یہِ کیٛاہ گوٚو؟ یہِ گوٚو، ییٚلہِ تۄہہِ اختلاف گژھِوٕ، تُہۍ کٔرۍزیو رجوع رۄبس کُن۔ رۄبس کُن رجوع کرُن کیٛاہ گوٚو؟ رۄب سٕنٛزِ کِتابہِ کُن۔ رسول صلی اللہ علیہ وسلم ہس کُن رجوع کرُن کیٛاہ گوٚو؟ رسول صلی اللہ علیہ وسلم سٕنٛدِس سیرت مقدسس کُن، احادیث مبارکہن کُن رجوع کرُن۔ ییٚتھنس تہِ چھِ یہِ آیت کریمہ دلالت کران، فرماوان، از تہِ پزِ تِموٕے الفاظو یِم ہیٚچھنٲے استغفارٕکۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، تِموٕے الفاظو معٲفی منٛگٕنۍ زیادتی گژھنہٕ پتہٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ وۄنۍ اگر بہٕ پنُن فہم دِمہٕ بالا پیش کٔرِتھ، اگر بہٕ پنُن فہم دِمہٕ تھوٚد پیش کٔرِتھ، نسا اتہِ چھُ لفظ، ولو انہم اذ ظلموا انفسہم جاءوک۔ میٲنۍ گوٚبرۍ تھاون یاد، یہِ آیت کریمہ ابا بکر صدیق رضی اللہ تعالیٰ عنہ تہِ بوزان، فاروق اعظم تہِ بوزان، عثمان ذی النورین تہِ بوزان، علی المرتضیٰ تہِ بوزان، رضوان اللہ تعالیٰ علیہم اجمعین۔ 1 لچھ علاوٕ صحابہ بوزان، رضوان اللہ تعالیٰ علیہم اجمعین۔ کیا تِم تہِ گیا امہِ آیت کریمہ تل یِہوٚے معنی نِوان؟ ییٚلہِ تِمن بتقاضے بشر رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دُنیا منٛز نیرنہٕ پتہٕ کُنہِ ساتہٕ اوس سہو گژھان، خطا گژھان، تِم ٲسیا ناد لایان رسول اللہ صلی اللہ علیہ وسلمس؟ کِنہٕ تِم ٲسۍ ناد لایان تِمو الفاظو یِم ہیٚچھنٲے استغفارٕکۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہن ذات ذوالجلال حضرت اللہ جل شانہ؟ کیازِ استغفار چھُ وننٕے تتھ کتھ، طلب المغفرۃ بالدعاء۔ استغفار چھِ ونان غلط گژھنہٕ پتہٕ دعا کرُن، معٲفی منگٕنۍ در دربار حضرت اللہ۔ امہِ خٲطرٕ چھُنہٕ یہِ معنی امہِ آیت کریمُک، أسۍ لایو ناد پیغمبر کریم صلی اللہ علیہ وسلمس۔ اگر یہِ کوٚر، تیٚلہِ درٛاے أسۍ فہمِ سلف نِش نٮ۪بر۔ گۄڈٕنیُک گمراہ فرقہٕ یُس وجوٗدس منٛز چھُ آمُت، سُہ کُس چھُ؟ سُہ چھُ خارجی۔ مےٚ کُن تھٲیزیو تُہۍ گوٚبرۍ میٲنۍ خیال۔ گۄڈٕنیُک گمراہ فرقہٕ یُس وجوٗدس منٛز چھُ آمُت، سُہ کُس چھُ؟ خارجی۔ شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ چھُ لیکھان، بیل پھوٚل اوس یِہُنٛد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدسٕے زمانس منٛز نظرِ یِوان، مگر نمودار گٔے یِم، ظہوٗر گوٚو یِہُنٛد حضرت علی سٕنٛدِ وقتہٕ رضی اللہ تعالیٰ، ییٚلہِ حضرت عثمان سٕنٛز شہادت آیہِ کرنہٕ۔ یِم چھِ تھوڑا کینٛہہ علمی نۄقطہٕ، یِم تھٲیزیو تُہۍ یاد۔ فرماوان، ییٚلہِ حضرت عثمان سٕنٛز شہادت سپٕز، یِمو کوٚر مطالبہٕ، قاتلین عثمانن ہیٚیِو تُہۍ بدلہٕ۔ حضرت علی رضی اللہ تعالیٰ عنہ ووٚن، حالات چھِنہٕ موافق کینٛہہ۔ مسلمان گٔے آلریڈی کَمِکۍ شکار؟ جنگن ہٕنٛدۍ شکار، جنگِ جمل، جنگِ صفین۔ مسلمانن پیٚیہِ قرآن تُلٕنۍ نیزن پٮ۪ٹھ، تِتھۍ ٲسۍ حالات۔ یہِ ٲسۍ اجتہادی معاملات۔ معاملات ٲسۍ یِتھۍ، اکہِ طرفہٕ اوس حضرت علی، بیٚیہِ طرفہٕ اوس امیر معاویہ رضی اللہ تعالیٰ۔ ساسہٕ بٔدۍ مسلمان گٔے قتل۔ یِمن ٲس اجتہادی معاملات پانہٕ ؤنۍ، اجتہادی امور پانہٕ ؤنۍ۔ لڑٲے ٲس مۄکلان، پتہٕ ٲسۍ یِم اِکوٹے کھٮ۪وان تہٕ چٮ۪وان۔ یِم ٲسۍ اِکوٹے کھٮ۪وان تہٕ چٮ۪وان۔ قرآن پیوٚو تُلُن نیزن پٮ۪ٹھ۔ حالات گٔے انتہٲئی دِگرگوٗ۔ وۄنۍ آیہِ حکم مقرر کرنہٕ۔ حضرت علی رضی اللہ تعالیٰ عنہن کوٚر پننہِ طرفہٕ جج مقرر۔ تِم ٲسۍ ابو موسیٰ اشعری رضی اللہ تعالیٰ۔ امیر معاویہ رضی اللہ تعالیٰ عنہن کوٚر پننہِ طرفہٕ حکم مقرر عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ۔ فرمووُکھ، یِم زٕ، یِم کرن فٲصلہٕ، جنگ مۄکلاوو، لڑٲے مۄکلاوو، اختلاف مۄکلاوو۔ مگر یِمو خوارجو کوٚر قرآن مجید کِس آیتس غلط مفہوم پیش۔ یِمو ووٚن، قرآن چھُ ونان، لا حکم الا للہ۔ یِم کم گٔے فٲصلہٕ کرن وٲلۍ؟ تتہِ چھُ ہٲیِتھ حکم چلہِ صرف کٔمۍ سُنٛد؟ ذاتِ پاکہِ حضرت اللہ۔ گوٚبرۍ تھٲیزیو یاد یِم کینٛہہ نُکات۔ اتھ چھِ ونان منطوقِ قرآن، مفہومِ قرآن۔ منطوقِ قرآن گٔے قرآن مجیدٕکۍ الفاظ، مفہومِ قرآن گوٚو قرآن مجیدُک معنی۔ قرآن مجیدُک۔ یِم کیازِ گٔے گمراہ؟ یِمو کوٚر قرآن مجیدس معنی پننہِ عقلہِ سۭتۍ۔ کمہِ سۭتۍ؟ پننہِ عقلہِ سۭتۍ۔ مگر أسۍ چھِ پابند ٹھہراونہٕ آمٕتۍ۔ اسہِ چھُ وننہٕ یِوان، قرآن سنت گژھِ سمجھُن فہمِ سلف سۭتۍ۔ کمہِ سۭتۍ؟ فہمِ سلف سۭتۍ۔ اتھ چھِ حض دلیل؟ امام مالک دپان، یہِ چھُ فرض فہمِ سلف۔ اتھ چھِ دلیل۔ دلیل کتہِ چھس؟ اللہ تعالیٰ فرماوان، ومن يشاقق الرسول من بعد ما تبين له الهدى ويتبع غير سبيل المؤمنين نوله ما تولى ونصله جهنم وساءت مصيرا۔ فرماوان رب، ومن يشاقق الرسول، بیٚیہِ مخالفت کرن رسول صلی اللہ علیہ وسلم، من بعد ما تبين له الهدى، امہِ پتہٕ کہِ ہدایتٕچ وتھ گٔے واضح، ويتبع غير سبيل المؤمنين، بیٚیہِ ترٛاون سۄ وتھ یۄس مومنیٖنن ہٕنٛز وتھ، یِہے گٔے فہمِ سلف۔ مومن کم گٔے؟ صحابہ کبار رضوان اللہ تعالی علیہم۔ یہِ تِمو ییٚمہِ آیتُک تفسیر لوٚب کٔمِس نِش؟ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تِمو ییٚمہِ حدیثُک تفسیر لوٚب پیغمبر کریم صلی اللہ علیہ وسلمس نِش، تی چھُ معتبر۔ خوارجی گٔے گمراہ۔ یِمن آو وننہٕ، یِم چھِ الخوارج كلاب النار۔ یِم خوارج چھِ نارِ جہنمٕکۍ ہوٗنۍ۔ کیٛاہ چھِ نارِ جہنمٕکۍ؟ یِم کیٛازِ گٔے گمراہ؟ یِمو کوٚر قرآنِ مجیدس تفسیر پننہِ عقلہِ سۭتۍ۔ یِمو تھوو نہٕ فہمِ سلف مقدم۔ ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان، ژٕ چھُکھ تیٚلہِ کامیاب ییٚلہِ ژٕ کتاب و سنت سمجھکھ۔ یاد گژھِ تھاوُن، اہل الحدیث چھِنہٕ ونان کتاب و سنتھٕے یوت کینٛہہ۔ اہل الحدیث چھِ ونان کتاب و سنت علی منہج سلف الصالح۔ سلف، لامس پٮ۪ٹھ چھِ زبر۔ اگر لامس پٮ۪ٹھ زبر آسہِ، تیٚلہِ گوٚو سلف۔ اگر لامس پٮ۪ٹھ جزم آسہِ، تیٚلہِ چھُ معنی بدلان۔ ییٚلہِ لامس پٮ۪ٹھ زبر آسہِ، تیٚلہِ گٔے اسہِ برونٛہہ یِم نیکوکار چھِ گُزریمٕتۍ۔ اگر لامس پٮ۪ٹھ جزم آسہِ، تیٚلہِ گٔے اسہِ برونٛہہ یِم گۄناہ گار چھِ گُزریمٕتۍ۔ کوٗتاہ گژھِ معنی تبدیل؟ یی چھُ خلف تہٕ خلف۔ اگر لامس پٮ۪ٹھ آسہِ زبر، اسہِ پتہٕ یِم نیکوکار۔ اگر لامس پٮ۪ٹھ آسہِ جزم، اسہِ پتہٕ یِم گۄناہ گار۔ گوٚبرۍ میٲنۍ تھٲوزیو یاد، یہِ چھُ قرآنِ مجید سمجھُن، احادیث مبارک سمجھِنۍ، پننہِ عقلہِ نہٕ کینٛہہ۔ یِم از تفسیر چھِ کران یتھ آیتس، ولو انهم اذ ظلموا انفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما۔ یِم چھِ یہِ عقلی تفسیر کران۔ یہِ تفسیر چھُنہٕ کٲنٛسہِ صحابیس نِش ثٲبت۔ اوے چھِ أسۍ ونان، یہِ تفسیر چھُ تفسیر بالرأي۔ یہِ چھُ عقلی تفسیر۔ اگر قرآنِ مجیدس کرو عقلی تفسیر، تٔمۍ سٕنٛز جاے چھِ نارِ جہنمس منٛز۔ کتھ منٛز چھِ؟ نارِ جہنمس منٛز۔ افضل البشر بعد النبیین، سُہ گوٚو ابا بکر صدیق رضی اللہ تعالیٰ۔ فرماوان، ای سماء تظلنی۔ تُہۍ کٔرۍزیو تھوڑا میانٮ۪ن الفاظن سمجھنٕچ کوٗشِش۔ یِم چھِ کینٛہہ علمی نُکات، یِم اگر سمجھ یِن، تۄہہِ گژھِ کنفیوجن دوٗر۔ ابا بکر صدیق چھُ ونان، ای سماء تظلنی، مےٚ کُس آسمان کرِ سایہِ؟ و ای ارض تقلنی، مےٚ کۄس زٔمیٖن دِیہِ پناہ؟ ان قلت فی کتاب اللہ، ہرگاہ بہٕ تہِ کتابہِ متعلق تِژھ کتھ ونہِ، ما لا اعلم، یہِ نہٕ مےٚ کتابہِ ہٕنٛدِ تفسیر منٛز آسہِ ہیوٚچھمُت کینٛہہ، پتہٕ ونہٕ بہٕ پننہِ عقلہِ سۭتۍ کتابہِ ہُنٛد تفسیر۔ دپان، نہ دی مےٚ تیٚلہِ آسمان سایہِ، نہ دی مےٚ زٔمیٖن جاے۔ از چھِ یتھ پیٖڈِس پٮ۪ٹھ کران قرآنِ مجیدس پننہِ عقلہِ سۭتۍ تفسیر۔ پتہٕ چھِ لُکن گمراہ کرنٕچ مذموم کوٗشش کران، پتہٕ چھِ شرکس گۄڈٕ برنٕچ مذموم کوٗشش کران، پتہٕ چھِ منہج سلف الصالحینس ادل بدل کرنٕچ مذموم کوٗشش کران۔ مگر تُہۍ مسلمان روٗزِو کتاب و سنت سمجھن۔ ییٚلہِ کانٛہہ تہِ کتھ تۄہہِ نِش واتہِ، اتھ گژھِ دلیل ژھانڈٕنۍ ونن وٲلِس، سلفو منٛز کٔمۍ چھُ یہِ تفسیر اتھ آیتِ کریمہس کوٚرمُت؟ سلفو منٛز کٔمۍ چھُ شرح اتھ حدیثس کوٚرمُت؟ اگر آسہِ ثبوت، چشم ما روشن، دل ما شاد۔ اگر نہٕ ثبوت آسہِ، اگر پننہِ عقلہِ کوٚرُن، واستعینوا بالصبر والصلاة۔ نمازِ منٛگِو مدد، بیٚیہِ کتھ منٛگِو مدد؟ صبرس۔ وٕچھِو عقلی تفسیر کیٛاہ گوٚو۔ دپان ییٚلہِ نمازِ ہٮ۪کو مدد منٛگِتھ، صبرس ہٮ۪کو مدد منٛگِتھ، رسول اللہ صلی اللہ علیہ وسلمس کیٛازِ ہٮ۪کو نہٕ مدد منٛگِتھ؟ یُس ان پڑھ آسہِ سُہ کیٛاہ ونان؟ دپان پوٚز حض چھُ، قرآن مجیدن ووٚن صبرس منٛگِو مدد، نمازِ منٛگِو مدد۔ ییٚلہِ صبرس ہٮ۪کو منٛگِتھ، ییٚلہِ نمازِ ہٮ۪کو منٛگِتھ، رسول اللہ صلی اللہ علیہ وسلمس کیٛازِ ہٮ۪کو نہٕ منٛگِتھ؟ یُس یہِ مُڑ چھُ آسان، یہِ چھُ گژھان کنفیوجنُک شکار۔ أمِس چھَنہٕ یہِ پتہ آسان کینٛہہ، یہِ تفسیر چھا ابابکر صدیقس پٮ۪ٹھ ابو طفیلس تام کٲنٛسہِ کوٚرمُت؟ کوٚرمُت چھا؟ یہِ چھا کٲنٛسہِ کوٚرمُت؟ کِنہٕ یہِ چھُ أزیُک مولوی صٲب پنُن دُکان یَلہٕ تھاونہٕ خٲطرٕ قرآن مجیدس کران ادل تہٕ بدل؟ توے آو وننہٕ، کتاب سنت کٔرِو سمجھنٕچ کوٗشش علی منہج سلف، علی منہج۔ مگر علامہ اقبالن کرتام ووٚنمُت، ارمغانِ حجاز ییٚلہِ تُہۍ یورٕ گٔژھِتھ پٔرِو، دوٚپُن، ز من بر صوفی و ملا سلامی، ز من بر صوفی و ملا سلامی۔ میانہِ طرفہٕ نیٖزیو أمِس صوٗفِس تہٕ مولوی صٲبس سلام، کہ پیغامِ خدا گفتند ما را، کہ پیغامِ خدا گفتند ما را۔ کیازِ یہِ صوٗفۍ تہٕ مولوی چھُ واتناوان اسہِ تام پیغامِ حضرت اللہ، مگر ولتأویل ایشاں در حیرت انداخت، ولتأویل ایشاں در حیرت انداخت۔ مگر ییٚلہِ بہٕ سنیوس أمِس مولویس تہٕ صوٗفِس، ییٚلہِ أمۍ قرآن مجیدس تأویل کوٚر، احادیث مبارکہن تأویل کوٚر، خدا و جبرائیل و مصطفیٰ را، رب تہِ گوٚو حیران، جبریل تہِ گوٚو حیران، حیران گوٚو محمد رسول اللہ صلی اللہ۔ یہِ اتھ آیتس تفسیر کرن، یہِ چھُنہٕ نہ ربن کوٚرمُت نٲزِل، نہ جبریل آمُت ہٮ۪تھ، نہ بیان کوٚرمُت پننِس اُمتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ پنُن دُکان چمکاونہٕ خٲطرٕ قرآن مجیدس تہِ کران ادل تہٕ بدل۔ مگر بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم، مسند احمد، تاریخ دمشق کے حوالے، يحمل هذا العلم من كل خلف عدولهم۔ اکھ جماعت روزِ یہِ علم حٲصِل کران، یِم ٹرسٹ وردی آسن، یِم بھروسہٕ وٲلۍ آسن، یِم علم کرن تِموٕے اصوٗلو تہٕ اساس حٲصِل۔ یہِ ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ينفون عنه تحریف الغالین۔ یِم اتھ قرآن و سنتس آسن تحریف کران، بدلاونٕچ کوٗشش کران، اکھ جماعت روزِ کائناتس اندر، تِم آسن لوٗکن باخبر کران، لوٗکو یِم چھِو تحریف کرن وٲلۍ، لوٗکو یِم چھِو ادل بدل کرن وٲلۍ۔ وانتحال المبطلین۔ یہِ بٲطل اتھ منٛز گُسناونٕچ کوٗشش کرِ، تٔمِس بٲطلہٕ سٕنٛدِ امہِ چیٖزٕ نِش کرِ اتھ علمس پاک و صاف اکھ جماعت، تِم کرن صاف و شفاف یہِ دعوت پیش امتس برونٛہہ کنہِ، مسلمانن برونٛہہ کنہِ۔ وتأویل الجاہلین، جٲہِل آسن اتھ پننہِ عقلہِ تاویل کران، مگر اکھ جماعت روزِ رویہِ زمینس پٮ۪ٹھ، یِم برابر جٲہِلن ہٕنٛز تاویل امہِ کتاب سنت نِش دوٗر کرن وٲلۍ بنن۔ تِم کرن نہٕ کُنہِ تہِ صورتس اندر غٲرس اتھ منٛز گُسنُک اجازت پیش کینٛہہ۔ اکھ جماعت روزِ، یِم پیور شکل کرن کتاب سنتٕچ پیش، تِمن گژھن دشمن، تِمن بنن وقتٕکۍ مولوی تہِ دشمن، وقتٕکۍ اکثریت بنہِ تِمن دشمن، مگر تِم آسن نہٕ تمیُک پرواہ بران۔ تِم کرن کتاب سنت تمے انداز پیش، ییٚمہِ انداز یہِ پیش کٔر کتاب سنت کہِ حوالہٕ نبی رحمت صلی اللہ علیہ وسلم۔ اور ییٚمۍ جماعتن چھُ یہِ مٹہِ ہیوٚتمُت، ییٚمۍ جماعتن چھُ یہِ پننٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ یہِ ذمہٕ دٲری ہیٚژمٕژ۔ أسۍ واتناو کتاب سنتُک یہِ پیغام برابر تٔتھۍ منہجس منٛز لُکن تام، یُس منہج ترٲیِتھ گوٚو جناب نبی برحق صلی اللہ علیہ وسلم۔ ابو داؤد کتاب المناسک، ابن ماجہ کتاب المناسک، فاروق اعظم سُنٛد چھُ دور رضی اللہ تعالیٰ۔ وٕچھِو منہج کیٛاہ گوٚو۔ فاروق اعظم چھُ کعبۃ اللہس یِوان طواف کرنہٕ خٲطرٕ۔ طوافس منٛز کیٛاہ چھُ آسان کرٕنۍ کٲم؟ دٔچھُن پھیوٚک چھُ آسان تھاوُن یَلہٕ۔ گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن چھُ آسان بہادرانہٕ چال۔ اتھ کیٛاہ چھِ ونان أسۍ؟ رمل۔ کیٛاہ چھِس ونان؟ رمل۔ فاروق اعظم چھُ ونان پننٮ۪ن سٲتھین، فيهم رملان اليوم والكشف عن المناكب۔ از کیٛاہ ضروٗرت؟ گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن بہادرانہٕ چالہِ پکُن، بیٚیہِ تھاوُن دٔچھُن پھیوٚک یَلَے۔ وقد أطاع الله الإسلام۔ رۄبن دِ شان و شوکت، عروج، تھزر اسلامس۔ ونفى الكفر وأهله۔ کٲفر تہٕ کفر کوٚر کمزور پروردگارن۔ یہِ کمہِ موٗجوٗب اوس یہِ رمل کرٕنۍ، بیٚیہِ پھیوٚک تھاوُن یَلہٕ؟ کیازِ یِمو ووٚن، مدیٖنُک ہوا چھُنہٕ راس آمُت مُسلمانن، یِم چھِ مدیٖنس منٛز گٔمٕتۍ کمزور۔ پیغمبر کریم صلی اللہ علیہ وسلم ییٚلہِ یہِ بوٗز، پیغمبر صلی اللہ علیہ وسلم فرمو پننٮ۪ن یارن، اکھ تھٲیِو دٔچھُن پھیوٚک یَلَے، بیٚیہِ کٔرِو گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن بہادرانہٕ قدم پیش۔ یِم بیٖٹھۍ مروا پہاڑی پٮ۪ٹھ، یِم مُشرِک، یِمو ووٚن، أسۍ وٕچھو یِم کۭتیاہ کمزور چھِ گٔمٕتۍ۔ ییٚلہِ مُسلمانو گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن بہادرانہٕ چال ہٲو، یِم چھِ پنُن پان دِوان سٮ۪ٹھاہ زیادٕ غیرت مند پیش کٔرِتھ، بہادرانہٕ چالہِ پیش کٔرِتھ۔ اکھ اکھ مُشرِک چھُ نیران، اکھ اکھ کٲفِر چھُ نیران، اکھ اکھ یہِ دُشمنِ اسلام چھُ نیران۔ أمۍ ترٲو یہِ پہاڑی، یتھ ونان چھِ مروا۔ ترٛٮ۪ن چکرن منٛز گٔے یِم سٲری غٲب۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، یہِ اتھ پٔتۍ کِنۍ مقصد اوس، تہِ گوٚو پوٗرٕ۔ وۄنۍ ہیٚکِو تُہۍ یِمن ژورن چکرن عام چالہِ تہِ پٔکِتھ، وۄنۍ چھنہٕ تۄہہِ ضروٗرت زورٕ زورٕ پکنٕچ۔ فاروق اعظم چھُ ونان، یہِ سبب مۄکلیو۔ تِم کٔرۍ اللہ تعالیٰ ہن کمزور، مُسلمانن دیُت عروج، یتھ اسلامس دِژ شان و شوکت پروردگارن۔ وۄنۍ کتھ چھُ ضروٗرت اسہِ رمل کرُن، بیٚیہِ پنُن دٔچھُن پھیوٚک یَلہٕ؟ سبب مۄکلیو۔ وٕچھِو فکر تہٕ منہج کتھ چھِ ونان۔ فرماوان، مگر نہ، لا ندع شيئا كنا نفعله على عهد رسول الله صلی اللہ علیہ۔ یُس چیٖز أسۍ کران گٔے در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم، تتھ پٔتۍ کِنۍ کۄس حکمت ٲس کار فرما، تتھ پٔتۍ کِنۍ کُس سبب اوس، مگر یُس چیٖز اَسہِ وُچھمُت چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چیٖز ہٮ۪کو نہٕ أسۍ ترک کٔرِتھ۔ لا ندع شيئا، أسۍ چھِنہٕ سُہ چیٖز ترٛاوَن وٲلۍ کینٛہہ۔ یُس چیٖز اسہِ ہوو تہٕ بوو، یُس چیٖز اسہِ نِش عملی طور پیش کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ژےٚ تہٕ مےٚ سمجھ یِییا؟ چٲنۍ عقل مانیا؟ عائشہ رضی اللہ تعالیٰ عنہس نِش چھِ یِوان اکھ جماعت اکھ۔ بخاری مسلم کہِ حوالہٕ۔ بخاریس اندر چھُ یہِ 321، مسلمس اندر چھُ 335۔ فرماوان، ان امرأة قالت لعائشة، اکھ خاتوٗن آیہِ در خدمت عائشہ رضی اللہ تعالیٰ، اتجزی احدانا صلاتها اذا طہرت؟ فرمونس، أسۍ کیازِ آسو نہٕ رٮ۪تہٕ کہِ تکلیف نِش پاک سپدن پتہٕ نمازِ کران قضا؟ نمازِ کران قضا۔ یہِ کس چھِ ونان؟ اکھ خاتوٗن اکھ۔ فقالت عائشہ، احروریۃ انت؟ ژٕ ما چھکھ حروری گروپ منٛز؟ یہِ چھُ کوفس منٛز درٛامُت خارجن ہُنٛد اکھ گروپ۔ ناو کیٛاہ چھُس؟ حروریہ۔ کیٛاہ چھُس ناو؟ فرمونس، ژٕ ما چھکھ حروری گروپ منٛز؟ فرمونس، کیٛاہ دلیل؟ فرمونس، بوز، ییٚلہِ أسۍ ٲسۍ در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم، كنا نحيض مع النبي صلى الله عليه وسلم فلا يأمرنا به۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز تہِ اوس مستوراتن رٮ۪تُک تکلیف کران، مگر ییٚلہِ رٮ۪تُک تکلیف اوس کران، پیغمبر کریم صلی اللہ علیہ وسلمو دیُت نہٕ نماز دۄہراونُک حکم۔ تِمو فرمو، اتھ دوران چھِ نماز معاف، اتھ دوران چھِ نماز، البتہ تھاین کورِ خیال، ہمشیر تہِ تھاین خیال۔ از چھُ کٔشیٖرِ منٛز عام یہِ کتھ نظرِ یِوان۔ اگر شام نمازِ أمِس امہِ تکلیف نِش دیُت رۄبن نجات یا دِگر نمازِ وِزِ، اکثر کورِ چھِ ونان، وۄنۍ کرو أسۍ صُبحن غسل، صُبحن بدلاوو پلو، صبح پٮ۪ٹھ لاگو نماز پرٕنۍ۔ مگر شریعت چھُ ونان، ییٚمِس ہمشیرس دِگر نمازِ، پیشن نمازِ، شام نمازِ، امہِ تکلیف نِش رب العالمین دی نجات، أمِس چھُ امے ساتہٕ غسل کرُن، امے ساتہٕ پلو بدلاوٕنۍ، پیشن تہِ پرُن، دِگر تہِ پرُن، شام تہِ پرُن، خۄفتن تہِ پرُن۔ اگر أمۍ سستی کٔر، دوٚپُن، صُبحس پتہٕ کرو وۄنۍ غسل، بیٚیہِ بدلاوو پلو، فجر نمازِ پٮ۪ٹھ لاگو نٔو نماز ادا۔ علماء چھِ دپان، اسہِ چھُ خوف، اگر یِژھ ہِش خاتوٗن أتھۍ رٲژ منٛز گُزرے، أمِس چھُ دیُتمُت پیشنن امہِ تکلیف نِش رۄبن نجات، یا دِگرن یا شامن۔ أمۍ کٔر سستی، أمۍ دوٚپ، بہٕ بدلاو صُبحن پلو، صبح پٮ۪ٹھ لاگ نماز پرٕنۍ۔ اگر أتھۍ رٲژ منٛز یِژھ ہِش خاتوٗن گُزرے، علماء دپان، اسہِ چھُ خوف، أمِس گوٚژھ نہٕ بے نمٲزۍ تُلُن پروردگار۔ أمِس گوٚژھ نہٕ کیٛاہ تُلُن؟ بے نمٲزۍ ذاتِ پاکہِ حضرت اللہ۔ مگر ییٚلہِ پننہِ عقلہِ چھِ دیٖن سمجھنٕچ کوٗشش کران، تیٚلہِ چھُ کھُڑ یِوان۔ أمۍ خاتوٗنہِ کٔر پنُن پان عقلی طور واریاہ زیادٕ عقل مند پیش کرنٕچ جرأت۔ دوٚپُن، ییٚلہِ روزدٲری چھُ قضا، اگر روزٕ پٮ۪ن کٲنٛسہِ ہمشیرس دورانِ تکلیف، أمِس چھا روزن قضا؟ آ، روزن چھُ، روزٕ چھِ پتہٕ درنہِ، روزٕ چھِ۔ دوٚپُن، ییٚلہِ روزن چھِ قضا، نماز کیازِ نہٕ قضا؟ یِہوٚے گٔے عقل۔ منہجس تہٕ عقلہِ چھُس بہٕ تۄہہِ برونٛہہ کنہِ فرق کرنٕچ کوٗشش کران۔ أمۍ چلٲو پنٕنۍ عقل۔ عائشہن فرمووُس، "احروریۃ انت؟" ژٕ ما چھکھ خارجی ذہنٕچ؟ ژٕ ما چھکھ خوارجین منٛز؟ ژٕ ما چھکھ حرورین منٛز؟ فرماوان چھس، کیازِ؟ فرمونس، اسہِ اوس یہِ تکلیف در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم، فلا یأمرنا بہ۔ پیغمبر صلی اللہ علیہ وسلمو دیُت نہٕ اسہِ حکم امہِ ساتہٕ نماز دۄہراونٕچ۔ اگر ژٕ عقلہِ سۭتۍ دیٖن سمجھنٕچ کوٗشش کرکھ، تیٚلہِ یی کھُڑ۔ ژٕ کٔرزِ کوٗشش دیٖن ہمیشہِ سمجھنٕچ۔ کمہِ سۭتۍ؟ فہمِ سلف سۭتۍ۔ فہمِ؟ چٲنۍ عقل مانیا یا نہ مانیا، چون فہم تور واتیا یا نہ واتیا، مگر ییٚلہِ ژےٚ قرآن برونٛہہ کُن یی تہٕ حدیث برونٛہہ کُن یی، ژٕ کٔرزِ سرنڈر کرنٕچ کوٗشش۔ مثلاً بہٕ ونہٕ تۄہہِ حدیث مبارک۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، بخاری مسلم کہِ حوالہٕ، ابو ہریرہ چھُ راوی رضی اللہ تعالیٰ، فرماوان، لا تقوم الساعة حتى تقاتل اليهود۔ توٚتام گژھِ نہٕ قیامت بپا کینٛہہ، یوٚتام نہٕ یہوٗدٮ۪ن سۭتۍ گژھِ مُسلمانن لڑٲے۔ زینن مُسلمانٕے بفضل اللہ تعالیٰ۔ مگر لڑٲے گژھِ، کر گژھِ؟ پٔتِم جمعہ تہِ پٲوزیو یاد، بہٕ چھُس رلاونٕچ کوٗشِش کران۔ دجال سُنٛد وقت آسہِ، دجال سُنٛد وقت آسہِ۔ دجالس سۭتۍ کم رلن؟ یہوٗد۔ دجالس سۭتۍ کم رلن؟ یہوٗد۔ لڑٲے ژُوَن وول کُس آسہِ؟ یورٕ رلن مُسلمان کٔمِس سۭتۍ؟ عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس سۭتۍ۔ مُسلمانن تہٕ یہوٗدٮ۪ن گژھِ پانہٕ ؤنۍ لڑٲے۔ فتح دی مُسلمانن پروردگار۔ مگر فرماوان اتھ لڑایہِ منٛز گژھِ حتى يقول الحجر وراءه اليهودي يا مسلم۔ اتھ لڑایہِ منٛز لٔبِو تُہۍ اکھ چیٖز، مُسلمانن تہٕ یہوٗدٮ۪ن ییٚلہِ پانہٕ ؤنۍ لڑٲے گژھِ، اکھ یہوٗدی نی پناہ کنہِ پٔتۍ کِنۍ، کُلِس پٔتۍ کِنۍ، کنہِ پٔتۍ کِنۍ تہٕ کُلِس پٔتۍ کِنۍ۔ کُلِس دی زُبان پروردگار، کنہِ دی زُبان پروردگار۔ کنۍ کرِ کتھ، کُل کرِ کتھ۔ اما یہِ کُل کِتھ پٲٹھۍ کرِ کتھ؟ یِہوٚے گوٚو منہج، یِہوٚے گٔے فکر۔ چٲنۍ عقل مانیا یا نہ مانیا، یہِ کُل کِتھ پٲٹھۍ کرِ کتھ؟ یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کُل کرِ کتھ، یہِ ونہِ، یا مسلم، يا مسلم هذا يهودي ورائي۔ یہِ ہسا چھُ یہوٗدۍ مےٚ پٔتۍ کِنۍ بِہِتھ، ولہٕ یہِ، فاقتله، یہِ کرُن قتل۔ مگر فرمووُکھ، اکھ کُل کرِ نہٕ کتھ وتھ کینٛہہ، سُہ دِیہِ أمِس یہوٗدِس پناہ۔ تتھ کُلِس چھُ ناو غرقد، غین، را، قاف، دال، الغرقد۔ یہِ کُل دی یہوٗدِس، هذا شجر يهودي، یہِ چھُ یہوٗدٮ۪ن ہُنٛد کُل۔ از چھُ یہوٗدۍ أتھۍ کُلِس زیادٕ وۄپداونُک کردار کران پیش۔ تِمن چھِ پژھ۔ یہِ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مُسلمان دوٗرووُکھ یوٗتاہ امہِ منہج تہٕ فکرِ نِش۔ یہِ چھُ دپان، ولہٕ حدیثٕے چھُ۔ مان حدیث، مگر دپان حدیثٕے چھُ، سہلٕے چھُ، اگر نہٕ مانو، سہلٕے چھُ۔ مگر أمِس چھَنہٕ یہِ پتہ کینٛہہ، یہِ چھُ فہمِ سلفس تہٕ منہجِ سلفس منٲفی۔ ییٚلہِ ژےٚ برٛونٛہہ کُن آسی واتان فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم، رۄب چھُے فرماوان، اگر نہٕ ژٕ تتھ برٛونٛہہ کنہِ سرنڈر کرن وول بنکھ، اگر نہٕ ژٕ تمیُک حکم اپناون وول بنکھ، یاد پاو بہٕ گۄڈنِچ آیت بیٚیہِ، فلا وربك لا يؤمنون۔ مےٚ چھُ چٲنِس رۄب سُنٛد قسم، یِم چھِنہٕ توٚتام ایمان کِس دعوہس منٛز پٔزۍ۔ یِہنٛزِ عقلہِ یہِ حدیث سمجھ یِیا یا نہ یِیا، یِہُنٛد وجوٗد اتھ سمجھا یا نہ سمجھا، مگر ییٚلہِ فرمان واتہِ برٛونٛہہ کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، یہِ فرمان چھُ قبوٗل کرُن۔ اگر ہسا نیران نیران تھٲیِو یاد، اگر ہسا بانس ہوٗن پھیشہِ، یہِ نسا کٔرزِ توٚتام استعمال کینٛہہ، یوٚتام نہٕ ستھ گرایہِ کڑِہس۔ کٔژ گرایہِ؟ یا کٔڑزٮ۪س گۄڈنِچ گراے میٚژِ سۭتۍ، یا کٔڑزٮ۪س لاسٹٕچ گراے میٚژِ سۭتۍ۔ اگر یِتھے پٲٹھۍ کوٚرُتھ استعمال، اگر بٮ۪مار پیوکھ، اگر وایرس لاریو، بارِ کھٔزِ نہٕ اسلامس کینٛہہ، ژےٚ کٔرٕتھ مخالفت فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ ژےٚ آوُے وننہٕ شۄنٛگنہٕ برونٛٹھ دِزِ اتھس نظر، ابن ماجہ کہِ حوالہٕ۔ اگر اتھس رس اوسُے، مُشک اوسُے موجود، اگر راتھ کیُتھ گگڑن ستووُے، یُتھ نہٕ ژٕ اسلامس بارِ کھسکھ، ژٕ کھٔسۍ زِ پننِس پانس بارِ، ملامت کٔرۍ زِ پننِس پانس۔ ژےٚ تہٕ مےٚ اوس وننہٕ آمُت، ییٚمہِ ساتہٕ شۄنٛگکھ، شۄنٛگنہٕ برونٛہہ کٔرۍ زِ پنُن اتھٕ صاف، یُتھ نہٕ مُشُک تہٕ یُتھ نہٕ رس تھایکھ پننِس اتھس۔ اگر راتھ کیُتھ گگُر یا موذی جانور تکلیف واتنایی، فلا یلومن الا نفسہ، ملامت کٔرزِ نہٕ کٲنٛسہِ، ملامت کٔرزِ پننِس پانس۔ یہِ حدیث تہٕ یہِ منہج سمجھنٕچ کٔرزیو کوٗشش۔ وآخر دعوانا أن الحمد لله رب العالمين.